شور و شر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ ملکو چھُ تُلمُت شور و شر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ یا رب، بہٕ چھُس نا نابکار، گۄنہن میانٮ۪ن چھا شُمار۔ یا رب، بہٕ چھُس نا نابکار، گۄنہن میانٮ۪ن چھا شُمار۔ اَمہِ بارٕ چھُم پھُٹمُت کمر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ اَمہِ بارٕ چھُم پھُٹمُت کمر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ رمضان آوٕے بے خبر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ وَلہٕ توش وٕنی رمضان آو، ہٮ۪تھ بے کسن سامان آو۔ وَلہٕ توش وٕنی رمضان آو، ہٮ۪تھ بے کسن سامان آو۔ منٛگ منٛگ ژٕ کر شام و سحر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ منٛگ منٛگ ژٕ کر شام و سحر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ رمضان آوٕے بے خبر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ غم چھُم بہٕ محشرس منٛز کیٛاہ کرے، ییٚتہِ آسہِ پانو مرمرے۔ غم چھُم بہٕ محشرس منٛز کیٛاہ کرے، ییٚتہِ آسہِ پانو مرمرے۔ ملکوت ییٚتہِ ہاوَن پزر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ ملکوت ییٚتہِ ہاوَن پزر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ رمضان آوٕے بے خبر، وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ وۄتھ تھوٚد اگر چھے بے کسی، کر تو خدایس عاجزی۔ وۄتھ تھوٚد اگر چھے بے کسی، کر تو خدایس رمضان آوے بے خبر۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ مغروٗر کمیُکُے چھُے غروٗر، میٚژِ تل ژےٚ واتُن چھُے ضروٗر۔ مغروٗر کمیُکُے چھُے غروٗر، میٚژِ تل ژےٚ واتُن چھُے ضروٗر۔ ٲخٕر چھُ واتُن در قبر۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ ٲخٕر چھُ واتُن در قبر۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ رمضان آوے بے خبر۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ گۄنہو سٮ۪ٹھاہ کوٚرہَس علیل، یا رب مےٚ چھا بچنٕچ سبیل۔ گۄنہو سٮ۪ٹھاہ کوٚرہَس علیل، یا رب مےٚ چھا بچنٕچ سبیل۔ تیٚلہِ کر مےٚ از رحمتٕچ نظر۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ تیٚلہِ کر مےٚ از رحمتٕچ نظر۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ رمضان آوے بے خبر۔ وۄتھ توبہٕ کر، وۄتھ توبہٕ کر۔ حامی ژٕ چھُکھ بدکار سٮ۪ٹھاہ، نبی سٮ۪ٹھاہ چھُے دستگاہ۔ حامی ژٕ چھُکھ بدکار سٮ۪ٹھاہ، ذمہ دارن گُزٲرِش کران، لایِو چھُ چلان، لایِو سیشن کٔرِو شیئر زیادٕ مہربٲنی کٔرِتھ۔ تہٕ دوٚیِم چیٖز، کلاس مہ لٲگِو کینٛہہ، اَتھ چھِ اَسہِ باضٲبطہٕ یِم اَنٕنۍ، عالِم اَنٕنۍ، حافظ اَنٕنۍ، تہٕ رجسٹریشن گژھِ باضٲبطہٕ۔ برائے کرم۔ اگر تۄہہِ یی لوگوُ کَرُن، بہٕ تھاوٕ کلاس تیٚلہِ بنٛد۔ مہربٲنی کٔرِتھ کلاس مہ لٲگِو کینٛہہ، کلاس کٔرِو بنٛد۔ فیضان صٲب، بہٕ چھُس گاڑِ منٛز، لٲگِو نعت شریٖف پَرُن، نعت شریٖف پٔرِو۔ کینٛہہ نہ چھُنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. مدیٖنہٕ کہِ گۄلابو، زو میون چھپہِ لوٚگ یو۔ ولا مدیٖنہٕ کہِ گۄلابو، زو میون چھپہِ لوٚگ یو۔ ولا مدیٖنہٕ کہِ گۄلابا، زو میون چھپہِ لوٚگ یوم۔ تابوٕنہِ آفتاب، زو میون چھپہِ لوٚگ یوم۔ تابوٕنہِ آفتاب، زو میون چھپہِ لوٚگ یو۔ ہا مدیٖنہٕ کہِ گۄلابو۔ چانٮ۪ن فرمانن لول بوٚرنَے بِلالن، لول بوٚرنَے بِلالن۔ چانٮ۪ن فرمانن لول بوٚرنَے بِلالن، لول بوٚرنَے بِلالن۔ نارس پٮ۪ٹھ زول کھو، زو میون ژےٚ چھپہِ لوٚگ یو۔ نارس پٮ۪ٹھ زول کھو، زو میون چھپہِ لوٚگ یو۔ ولا مدیٖنہٕ کہِ گۄلابو، زو میون چھپہِ لوٚگ یو۔ ژےٚ تابان چھُ حُسن، بہٕ تھوتھس منٛز غمو، بہٕ تھوتھس منٛز غمو۔ ژےٚ تابان چھُ حُسن، بہٕ تھوتھس منٛز غمو، بہٕ تھوتھس منٛز غمو۔ باغِ جنت کہِ بُلبُلو، زو میون چھپہِ لوٚگ یو۔ باغِ جنت کہِ بُلبُلو، زو میون چھپہِ لوٚگ یو۔ ہا مدیٖنہٕ کہِ گۄلابو۔ تبت یدا تِمن اتھن کٔنٛڈۍ چھکہِ ہے وتو، کٔنٛڈۍ چھکہِ ہے وتو۔ وطن گاش وۄتھراویو، زو میون چھپہِ لوٚگ یو۔ ولا مدیٖنہٕ کہِ گۄلابو۔ طٰہٰ یاسیٖن چون آمُت چھُ در فرقان، آمُت چھُ در فرقان۔ تلاوت کران مریو، زو میون۔ چھپہِ لوٚگ یو۔ ولا مدیٖنہٕ کہِ گۄلابو۔ باقٕے شُکریہ۔ چلو، ماشاء اللہ، ماشاء اللہ۔ ناظرین کرام، یہِ چھِ واریاہ خوشی ہٕنٛز کَتھ تہٕ ویٖڈیو کٔرِو زیادٕ کھۄتہٕ زیادٕ شیئر۔ یِم تہِ سٲنۍ ناظریٖن نعتیہ محفل وٕچھان آسن، تہٕ بہٕ کَرٕ گُزٲرِش ییٚمِس زینب ریاضس تہِ یہِ پَرِ نعت شریٖف۔ أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ ڈنجہِ روزِ ہا یہِ دِل میون ذِکرِ رسوٗل کٔرِتو۔ ڈنجہِ روزِ ہا یہِ دِل میون ذِکرِ رسوٗل کٔرِتو۔ ژَلہِ ہے مےٚ زوٗنہِ زَن گرٛون ذِکرِ رسوٗل کٔرِتو۔ ٲسہٕ کھوَل کٔرمٕژ اَسہِ عالمٕچ اِمامت۔ ٲسہٕ کھوَل کٔرمٕژ اَسہِ عالمٕچ اِمامت۔ عالم چٮ۪وان چھُ رَتھ سون ذِکرِ رسوٗل کٔرِتو۔ عالم چٮ۪وان چھُ رَتھ سون ذِکرِ رسوٗل کٔرِتو۔ ڈنجہِ روزِ ہا یہِ دِل میون ذِکرِ رسوٗل کٔرِتو۔ أسۍ راوِ دُنیاہَس منٛز اِبلیٖس پانہٕ غٲلِب۔ أسۍ راوِ دُنیاہَس منٛز اِبلیٖس پانہٕ غٲلِب۔ کُس ژھارِ کس چھُ ژوٚک سون ذِکرِ رسوٗل کٔرِتو۔ کُس ژھارِ کس چھُ ژوٚک سون ذِکرِ رسوٗل کٔرِتو۔ ژَلہِ ہے مےٚ زوٗنہِ زَن گرٛون ذِکرِ رسوٗل کٔرِتو۔ پرٛٮ۪تھ کانٛہہ کران چھُ منٛگہٕ منٛگہٕ، کرنا خۄدا ذِکرِ رسوٗل کٔرِتو۔ وٕچھہن أچھو سُہ نُندٕ بام، ذِکرِ رسوٗل کٔرِتو۔ ڈنجہِ روزِ ہا یہِ دِل میون، ذِکرِ رسوٗل کٔرِتو۔ ژَلہِ ہے مےٚ زوٗنہِ زَن گرٛون، ذِکرِ رسوٗل کٔرِتو۔ باقی والسلام۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن صحت و سلامت۔ یِم ٲسۍ یِم زینب، تہٕ اللہ تعالیٰ کٔرِن کامیٲبی عطا ہر کٲنٛسہِ۔ تہٕ بہٕ کَرٕ گُزٲرِش، ٹایم چھُ واریاہ کم، تہٕ نزاکت نسریٖن چھِ اَسہِ سۭتۍ، یِم کَرَن کیمرہ آن۔ نزاکت نسریٖن۔ پٔرِو نعت شریٖف۔ کٔمِس حظ چھُ نعت پَرُن حظ؟ نزاکت، نزاکت۔ نزاکت نا، گوٚبُر مےٚ، نعت شریٖف پَر سا۔ چلو، یہِ چھُ آوُر تہٕ وارث رشیٖد، پٔرِو سا نعت شریٖف جِگر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ کھسوٕنہِ جوٲنی رتہٕ چھیٚپہِ بہٕ ڈالے، عربٕکۍ لالے، سانہِ چھُے سال۔ کھسوٕنہِ جوٲنی رتہٕ چھیٚپہِ بہٕ ڈالے، عربٕکۍ لالے، سانہِ چھُے سال۔ مایہِ چانے وولنس ما نِسالے، عربٕکۍ لالے، سانہِ چھُے سال۔ راتس دۄہس چھِم چٲنۍ انتظاری، تشریف أنۍ تو یپٲری۔ جگرٕکہِ خوٗن پھِرِ وُدٕ کنہِ بہٕ زالے، عربٕکۍ لالے، سانہِ چھُے سال۔ کھسوٕنہِ جوٲنی رتہٕ چھیٚپہِ بہٕ ڈالے، عربٕکۍ لالے، سانہِ چھُے سال۔ ستن زمیٖنن، ستن آسمانن، مٲنِتھ بنوونکھ یزدان۔ کُنٛز ژےٚ کرنَے سارے حوالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ کھسوٕنہِ جوٲنی رتہٕ چھیٚپہِ بہٕ ڈالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ جِگرٕ کہِ خوٗن پھِرِ وۄدٕ کنہِ بہٕ زالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ سانہِ روز راتھا فاطمُن سوالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ سانہِ روز راتھا آمِنٕنہِ ساتھا، عربہٕ کہِ لالے سانہِ چھُے سال۔ رشیٖد صٲدِق دِوان چھی نالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ شامس اِکھنا آمِنٕنہِ لالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ بُزِ بُزِ مےٚ تھوومے پنُن کرٛیٚہنہٕ مازے، عربہٕ کہِ لالے سانہِ چھُے سال۔ بُزِ بُزِ مےٚ تھوومے پنُن کرٛیٚہنہٕ مازے، عربہٕ کہِ لالے سانہِ چھی سال۔ کھسوٕنہِ جوٲنی رتہٕ چھیٚپہِ بہٕ ڈالے، عربہٕ کہِ لالے سانہِ چھُے سال۔ باقی والسلام۔ شاکر چوپان، جگر میون کیمرہ کر سا آن تہٕ نعت شریف پَر۔ شاکر چوپان۔ شاکر چوپان، کیمرہ کر سا آن۔ تنزیلہ اعجازس چھِ اَسہِ یہِ لِنک ترٛٲومٕژ، ییٚلہِ تِم گژھن جویِن تہٕ ٹھیٖک چھُ، ییٚلہِ نہٕ گژھن تہٕ سٲنۍ کٲم چھِ آسان لِنک ترٛاوٕنۍ۔ تہٕ بہرحال، پَر سا شاکر چوپان، جگر مےٚ ترٛاو سا میوٗٹ یَلہٕ تہٕ پَر سا نعت شریف۔ جگر میون کَتہِ چھُ روزان؟ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ جگر کَتہِ چھُ روزان؟ بہٕ چھُس ناگبل حظ روزان۔ ناگبل حظ روزان۔ کَتہِ؟ ناگبل، ناگبل۔ شُپین ناگبل ہا؟ امام صٲبُن ناگبل۔ اچھا، اچھا، امام صٲبُن ناگبل۔ کر سا جگر سٹارٹ، نعت شریف چھا پَرُن؟ اہن حظ۔ پَر سا جگر۔ رسول خدا بے مثال، اللہ اللہ۔ رسول خدا بے مثال، اللہ اللہ۔ حسینہ سُہ چھُم پُر جمال، اللہ اللہ۔ حسینہ سُہ چھُم پُر جمال، اللہ اللہ۔ رسول خدا بے مثال، اللہ اللہ۔ سُہ گُل رو معطر، سُہ چھُم مُشکِ اَذفر۔ سُہ گُل رو معطر، سُہ چھُم مُشکِ اَذفر۔ گۄلابا سُہ چھُم لازوال، اللہ اللہ۔ گۄلابا سُہ چھُم لازوال، اللہ اللہ۔ حسیٖنا سُہ چھُم پُر جمال، اللہ اللہ۔ رسولِ خدا بے مثال، اللہ اللہ۔ سُہ چھُم نوٗرِ انور، سُہ چھُم شاہِ خاور۔ سُہ چھُم نوٗرِ انور، سُہ چھُم شاہِ خاور۔ مےٚ سُے عیٖدِ ہُنٛد چھُم ہلال، اللہ اللہ۔ مےٚ سُے عیٖدِ ہُنٛد چھُم ہلال، اللہ اللہ۔ حسیٖنا سُہ چھُم پُر جمال، اللہ اللہ۔ حسیٖنا سُہ چھُم پُر جمال، اللہ اللہ۔ رسولِ خدا بے مثال، اللہ اللہ۔ شُکریہ۔ چلو ماشاء اللہ۔ شاکر چوپان گوٚبُر مےٚ، کٔژمہِ چھُکھ ژٕ پران؟ سیونتھس۔ سیونتھ جِگر۔ ایگزام ہٮ۪کھا دِتھ؟ ٹیلنٹ ٹیسٹ اکھ چھُے دیُن 16مہِ۔ کتہِ؟ اکھ گژھی ژےٚ ییٚتہِ رجسٹریشن، یہِ چھُے دیُن اسلام آباد۔ نماز، روزٕ، زکوٰۃ، حج تہٕ نکاح تہٕ طلاق۔ أتھۍ منٛز چھُ وٕچھُن سنت کیٛاہ گوٚو، فرض کیٛاہ گوٚو، واجبات کیٛاہ گوٚو۔ أتھۍ چھُ آبجیکٹو ٹایپ پیپر۔ بہٕ چھُس درسگاہ آسان، بہٕ ہٮ۪کہٕ نہٕ یِتھٕے۔ ژٕ کَتہِ چھُکھ جِگر آسان درسگاہ؟ شُپین حظ۔ چلو کینٛہہ چھُنہٕ۔ تہٕ فیضان صٲب، تُہۍ کَتہِ چھِو جِگر روزان؟ میوٗٹ ترٛاو یَلہٕ، اَنمیوٗٹ، اَنمیوٗٹ۔ ڈمال حاجی پورہ چھُ روزان سر۔ آ، مطلب اسلام آباد کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ چھُ یہِ، مطلب یہِ اَسہِ یہِ تھوٚمُت خٲلی اسلام آباد، اَسہِ کھوٚر ویٖڈیو تہِ ٲدۍ، مطلب یعنی کہِ ساوُتھ کشمیٖرس منٛز یِم تہِ اَتھ منٛز بچہِ بچی ہِن، تِم ہٮ۪کن 16مہِ اَصٕل پٲٹھۍ ایگزام دِتھ اسلام آبادس اندر۔ ٹھیٖک حظ۔ بوٗزوا فیضان صٲب؟ مےٚ حظ بوٗز حظ سر۔ آ، یہِ کوٗتاہ چھُ دوٗر یہِ اسلام آباد؟ یہِ چھُ واریاہ حظ دوٗر، أسۍ چھِ زیادَے پَہَن دوٗر بَسان حظ۔ أسۍ چھِ، اچھا، ڈیجی پورہ تہِ واریاہ ہیوٚر بَسان حظ۔ And, and. تقریٖباً کِلوٗمیٖٹر 40 آسہِ نا؟ زیادَے آسہِ۔ ٹھیٖک، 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 ٹھیٖک۔ تہٕ بہٕ چھُس گُزٲرِش کران، یِم تہِ یَتھ منٛز لایوَس منٛز چھِنہ، مطلب، وٕچھان اسلام آبادٕکۍ لُکھ، ساوُتھ کشمیٖرٕکۍ لُکھ، تہٕ بہٕ چھُس تِمن گُزٲرِش کران کہِ یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، 16مہِ لگہِ پیپر، وضوٗ، نٮ۪ماز، روزٕ، زکوٰۃ۔ ٲدۍ کٔر کٲم، ٲدۍ کوٚر ویٖڈیو اکھ، اگر تُہۍ تتھ ویٖڈیوس سنیمٕتۍ ٲسِو، حافظ صٲب اکھ چھُ اسلام آبادُک مےٚ سۭتۍ، تٔمۍ دیُت بیان، دوٚپُن، أسۍ حظ گٔے اَکہِ دۄہ غسلٕچ تربیت دِنٕچ۔ دوٚپُن، ییٚلہِ حظ اَسہِ تربیت مۄکلٲو دِتھ، دوٚپُن، أسۍ حظ بیٖٹھۍ وۄنۍ حمامَس کُن، أسۍ بیٖٹھۍ تہٕ دوٚپُن، اَسہِ آو نفر اَکھ تٔتھٕے، تٔمۍ ہیوٚت وَدُن۔ تہٕ اَسہِ دوٚپُس، کیٛازِ؟ دوٚپُن، تٔمۍ دوٚپ، مےٚ ٲس نہٕ، یِتھ کٔنۍ تۄہہِ غسل ہووُ آز تام، مےٚ ٲس نہٕ پَیی غسل کرنٕچ طریٖقہٕ۔ اَمہِ حسابہٕ چھُ مےٚ کعبچہِ غلاف تہِ کوٚرمُت بے غسل تھپھ۔ اس لیے بہٕ کرٕ گُزٲرِش، یعنی کہِ مےٚ ٲس نہٕ غسلٕچ پَیی، بہٕ گوٚوُس کعبَس اندر تہِ، مگر غسل طریٖقہٕ اوسُم نہٕ پَے کینٛہہ۔ مےٚ ہسا کٔر، اگر بہٕ، ییٚمہِ حسابہٕ تُہۍ غسل چھِو وَنان کَرُن، ییٚمہِ حسابہٕ ترتیٖب چھِ ؤنمٕژ، تہٕ تَمہِ حسابہٕ ہسا چھِ، مطلب، بہٕ ہسا چھُس تیٚلہِ بے غسل گوٚمُت کعبَس اندر تہِ۔ بہرحال، ٲدیُک ویٖڈیو، سُہ اوس حافظ روٗب صٲب دِوان بیان۔ ٲدۍ اسلام آباد ٲسۍ أسۍ، سُہ آسِوٕ تۄہہِ ویٖڈیو لایِو تہِ وٕچھمُت، شامن تہِ کوٚر مےٚ، مگر تُہۍ چھِو نہٕ شاید تِمن آف ویٖڈیوَن چھِو نہٕ تُہۍ سَنان کینٛہہ، نہ چھِ تُہٕنٛز کوٚمِٹٕچ راے یِوان۔ بہٕ کرو تۄہہِ گُزٲرِش، کوٚمِٹَس منٛز ٲسۍزیو ضروٗر آف ویٖڈیو، یِم چھِ ییٚمہِ پیجہِ کھسان شام پتھ کُن ویٖڈیو، تِمن ہٕنٛز راے ٲسۍزیو وَنان، چاہے یوٗٹیوٗب پٮ۪ٹھ وٕچھوا، اِنسٹاگرٛام پٮ۪ٹھ وٕچھوا، یَتھ منٛز سُہ ٲسۍزیو شِیر تہِ کران سۄ کَتھ، ییٚلہِ تۄہہِ باسِوٕ، بہٕ وَنہٕ تۄہہِ یِتھَے کٔنۍ، تُہۍ کٔرِو شِیر، ییٚلہِ تۄہہِ باسِوٕ سۄ جیٚنوَن کَتھ، تہٕ سۄ ٲسۍزیو شِیر تہِ کران ضروٗر، مگر کوٚمِٹَس منٛز ٲسۍزیو ضروٗر راے دِوان، کیٛازِکہِ مےٚ چھِ اُمید کہِ میٛانہِ کھۄتہٕ تہِ آسَن لایوَس منٛز زانَن وٲلۍ میٛانہِ کھۄتہٕ تہِ۔ بہرحال، اللہ تعالیٰ تھٲیِن سلامت۔ أسۍ کَرو گُزٲرِش فیضان صٲبَس، تہٕ یِم کَرَن کٲم، یِم پَرَن نعت شریٖف، پَتہٕ پَرِ زینب ریاض بیٛاکھ نعت شریٖف تہٕ اَمہِ پَتہٕ بیٚہمو رۄخصت، کیٛازِ پَتہٕ چھُ صُبحَس چھُ سحری ہُنٛد ٹایم تہِ آسان، تہجدُک وقت تہِ چھُ آسان، اَمیُک تہِ چھُ خاص خیال تھاوُن۔ البتہ اَسہِ کٔر یہِ نعت محفل کٔر اَوَے، آز چھُنہٕ موبایل، مطلب، موبایلہٕ بغٲر یِوان، مطلب، کٲنٛسہِ I. تہٕ بہرحال، ییٚلہِ وۄنۍ نعت خوٲنی کُنہِ لگو، بیٚیہِ چھُ رحمتُک رٮ۪تھ، کیٛازِکہِ حضوٗرو فرموو، "من صام رمضان ایمانا واحتسابا غفر له ما تقدم من ذنبه۔" ییٚمۍ ایمان و اخلاق سان ماہِ رمضانس اندر قدر کٔر، صبر کوٚرُن، اخلاق سان روٗد، با ادب روٗد، قرآن و سنت کہِ حوالہٕ روٗد، اللہ تعالیٰ چھُ تٔمِس سارنٕے گۄناہن کران مغفرت۔ یہِ فرموو حضرت رسول اکرم صلی اللہ علیہ وسلمو۔ بیٚیہِ کرِ یہِ ماہِ رمضان یِتھ کٔنۍ اکھ انسان گوٲہی چھُ تاران، یِتھے کٔنۍ کرِ قرآن تہِ سُفٲرِش، یِتھے کٔنۍ کرِ ماہِ مبارک تہِ سُفٲرِش۔ یہِ فرموو رسول کریم صلی اللہ تعالیٰ علیہ وسلمو۔ دپان، یہِ گژھِ پگاہ پروردگار عالمین خداے سٕنٛدِس دربارس منٛز، دپہِ، بارِ الٰہی خدایو، یِم گٔیے تِمے لُکھ یِمو مےٚ ادب کوٚر، تہٕ رۄبا، بہٕ چھسے چانہِ بارگاہہِ منٛز آمُت یِمن سُفٲرِش کرنہٕ خٲطرٕ۔ لہذا أسۍ چھِ گُزٲرِش کران اسلام آباد کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ، یِم چاہے ساؤتھ کشمیرس منٛز کٕم تہِ چھِ، 16 مارچ تھاوان یاد بروزِ آتھوار۔ بہٕ کرٕ گُزٲرِش سارنٕے ناظریٖنن، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت تہٕ کامیٲبی کٔرِن ہر کٲنٛسہِ انشاءاللہ الرحمن۔ اللہ پاک کی قسم، ییٚلہِ تہِ مےٚ حافظ صٲبن شیر باغ، یتھ منٛز، پارکہِ منٛز ووٚن، خدا کی قسم، مطلب، مےٚ آیو ودُن، مےٚ دوٚپ، خدایا، کیٛاہ چھِ سٲنۍ حالت؟ مطلب، ییٚلہِ نہٕ اَسہِ سۄنت آسہِ پَے، فرض کیٛاہ گوٚو، واجبات کیٛاہ گوٚو، یِم چیٖز، وضوٗ، یِمن چیٖز، اَوَے کوٚر اَسہِ کٲم، اَوَے تھوٚو اَسہِ، اَسہِ تھوٚو نہٕ کٕہٕنۍ تہِ، کانٛہہ تہِ کُنے طریٖقہٕ، نٮ۪ماز، روزٕ، زکوٰۃ، حج، نکاح تہٕ طلاق، أتھۍ مُتعلِق آسہِ پیپر۔ اگر تۄہہِ منٛز کانٛہہ عزیٖز آسہِ پَنُن شیٚمہِ ہیوٚر کُن، چاہے کوٗر ٲسِن، لٔڑکہٕ ٲسِن، ایج لِمِٹ چھَنہٕ اَتھ منٛز کِہیٖنۍ، تہٕ بہٕ کَرٕ گُزٲرِش، کینٛہہ گُزٲرِشات کَرٕ بہٕ سارنٕے ناظریٖنَن، پَنٕنۍ بَچہٕ أنِوُکھ، ویٖڈیو کٔرۍزیو شِیر، یُس مےٚ میٛانہِ کِنۍ چھُ، واللہ تہٕ باللہ چھُ، تٔمِس پروردگار سُنٛد قسم چھُ، ییٚمۍ پروردگارن أسۍ پٲدٕ کٔرمٕژ، سُہ ویٖڈیو کٔرۍزیو سُہ شِیر، سُہ واتنٲیزیو گرٕ گرٕ، یُس اَسہِ ٲدۍ تَتھ منٛز ڈِٹیل چھُ دیُتمُت، نمبرات چھِ دِژمٕژ۔ کیٛازِ؟ اگر تُہنٛدِ ذٔریعہٕ کانٛہہ سۄنت ہیٚچھِ، فرض ہیٚچھِ، واجبات ہیٚچھِ، قادری ٹیٖم چھُ اَوَے محنت کران۔ اللہ پاک کی قسم چھُس بہٕ صُبحس 10 بجے درٛامُت، مگر کَمہِ باپتھ؟ بس بہٕ چھُس دَپان، کیٛاہ چھِ وَنان، کُنہِ دیٖنٕچ کٲم گٔژھ یہِ گژھٕنۍ۔ اللہ پاک کی قسم، بہٕ چھُس دَپان خٲلی دیٖنٕچ کٲم گٔژھ گژھٕنۍ سانہِ۔ ییٚلہِ پَتہٕ تٔمۍ حافظ صٲبَن بیان توٚر، یہِ تہِ ووٚنُن، دوٚپُن، وٕنکیٚن حظ چھُ ماہِ مُبارک، دوٚپُن، واریاہَن چھُنہٕ سوٗرت تہِ یاد کِہیٖنۍ۔ یِمو بُزرگو پَنٕنۍ عمر گُزٲر، 30 وُہٕرۍ، 40 وُہٕرۍ، 35 وُہٕرۍ، 60 وُہٕرۍ، دوٚپُن، کِہیٖنۍ نہ حظ چھُکھ نہٕ سوٗرت تہِ یاد کِہیٖنۍ۔ دوٚپُن، لہذا پونٛسَے یوت چھُنہٕ کانٛہہ چیٖز، رۄپیہِ یوت چھُنہٕ کانٛہہ چیٖز، مال دولت چھُنہٕ کٕہٕنۍ چیٖز۔ اگر تَتہِ بکار یی، سۄ یی یِہوٚے، یہِ اَسہِ عمل آسہِ۔ لہذا واریاہ چھِ گُزٲرِش کران دُعاہن ہٕنٛز تہِ، اللہ تعالیٰ کٔرِن ییٚمہِ کِس رحمتس، ییٚمہِ کِس فیضس کٔرِن اُمیدوار۔ بہٕ کرٕ گُزٲرِش فیضان صٲبس، فیضان صٲبس پتہٕ آسن زینب ریاض، تہٕ اَمہِ پتہٕ ہٮ۪مو أسۍ رۄخصت۔ تہٕ مگر ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ بیٚیہِ چھِ مےٚ اُمید، ماہِ مُبارکہٕ کہِ برکت اسلام آبادٕکۍ لُکھ، یِم ساؤتھ کشمیٖرس منٛز مان ژٕ یِوان چھِ، تِم کرن کٲم، تِم روزن اَسہِ سۭتۍ جُڑِتھ، یِم یِن ایٚگزام دِنہِ انشاءاللہ الرحمن۔ 16 مارچ، 16 مارچ بروزِ آتھوار آسہِ انشاءاللہ الرحمن۔ ییٚکہِ گوٚو شیخ ابو روٗپ آفشل چھُ، یہِ چھُ اَتھ ذِمہٕ دار اسلام آبادس اندر۔ أمۍ سٕے اَتھِ چھِ اَسہِ تھٲومٕژ رجسٹریشن تہِ، سورُے کینٛہہ چھُ أمۍ سٕے اَتھِ تھوٚومُت۔ لہذا اُہُنٛد فون نمبر چھُ تَتھ ویٖڈیوَس دِتھ، برائے کرم کنٹیکٹ کٔرِو اگر مزیٖد آسہِ۔ اَڑیو اوس دوٚپمُت شاید غٲلبن ٲدۍ کوٚرمُت أمِس فون، اَتھ منٛز چھِ حظ عالمہ تہِ؟ آ، عالمہ بغٲر چھِنہٕ أسۍ کٕہٕنۍ تہِ کٲم کران، تِکیازِ مےٚ ہوو یَوٕ تہِ ویٖڈیو، تَتھ منٛز چھِ عالمہٕے، کورٮ۪ن سۭتۍ چھِ آسان عالمہٕے، کورے کران تَتھ، مطلب، یہِ مرد لڑکن سۭتۍ چھِ أسۍ یا بیٚیہِ تہِ کانٛہہ حافظ، بیٚیہِ تہِ یِم کانٛہہ قادری ٹیٖمُک ممبر آسہِ، تِم۔ أسۍ کرو گُزٲرِش پوٗرٕ ساؤتھ کشمیٖر کٮ۪ن لُکن، مہربٲنی تہٕ مہربٲنی کٔرِتھ بطورِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ اَتھ ایٚگزامس منٛز کٔرۍزیو سٲری شرکت انشاءاللہ الرحمن۔ شیٚیِمہِ ہیوٚر کُن یُس آسہِ سُہ آسہِ ضروٗر انشاءاللہ پننٮ۪ن، یِم تہِ ییٚتٮ۪ن یار دوست أنِو پانس سۭتۍ، اَکہِ دۄہ کٔرِو نبی، مطلب، علمس منٛز چھُ بہتریٖن سُہ نفر فٲیدٕ مند، بہتریٖن شخص گوٚو سُہ یُس علم ہیٚچھِ تہٕ باقین تام واتنایہِ۔ لہذا اللہ تعالیٰ تھٲیِن سارنٕے سلامت، رۄب دِیِن زیادٕ زیادٕ عزت۔ تہٕ بہٕ کرٕ گُزٲرِش، ویٖڈیو کٔرۍزیو شِیر، یہِ میسیج واتنٲیزیو باقین تام۔ تہٕ فیضان صٲب پرن نعت شریف، زینب ریاض پرِ پتہٕ لاسٹُک نعت شریف، مگر ضروٗر تہٕ ضروٗر کٔرۍزیو ویٖڈیو شِیر انشاءاللہ الرحمن۔ فیضان صٲب کٔرِو سٹارٹ۔ قربان لگہٕ تس ناوس، یَس ناو محمد چھُے۔ قربان لگہٕ تس ناوس، یَس ناو محمد چھُے۔ اللہ چھُس سون یُن از سالس، واون ووٚنم مےٚ پَیے۔ چھُس سون یُن از سالس، واون ووٚنم مےٚ پَیے۔ واے اوٚشوٕنہِ وَتہٕ شیلاوس، وُنہِ پھٔلۍ وَترِ تھاوس۔ اوٚشوٕنہِ وَتہِ شیلناوس، وُنہِ پھٔلۍ وَترِ تھاوس۔ از وایرے سلیمان سالس، تمہِ تھوٚد حضرت چھُے۔ اے سلیمان سالس، تمہِ تھوٚد حضرت چھُے۔ قربان لگہٕ تس ناوس، یَس ناو محمد چھُے۔ قربان لگہٕ تس بہٕ ناوس، یَس ناو محمد چھُے۔ وایُن چھُس سون از سالس، واون ووٚنم مےٚ پَیے۔ وایُن چھُس سون از سالس، واون ووٚنم مےٚ پَیے۔ عربی جاہ و جلالس، مکی تہٕ مدنی لالس۔ عربی جاہ و جلالس، مکی تہٕ مدنی لالس۔ واے ؤنۍتو بہٕ وَترِ تھاوس، مَس پیالہٕ بٔرۍ بٔرۍ چھِے۔ وَتنٕے بہٕ وَتراوس، مَس پیالہٕ بٔرۍ بٔرۍ چھِے۔ قربان لگہٕ تس ناوس، یَس ناو محمد چھُے۔ واے دِل میون دیوان خانَے، سردار چھُم مہمانَے۔ واے دِل میون دیوان خانَے، سردار چھُم مہمانَے۔ واے زُو جان پیشکش تھاوس، سۭتۍ تس بلالہ چھِے۔ واے زُو جان پیشکش تھاوس، سۭتۍ تس بلال چھِے۔ قربان لگہٕ تس ناوس، یَس ناو محمد چھُے۔ واے یارو سٔمِتو سٲری، ؤنِتو تس سٲنۍ زٲری۔ واے یارو سٔمِتو سٲری، ؤنِتو تس سٲنۍ زٲری۔ واے پتھر پیمتِس کٔرِتو یٲری، دستگاہ تس کوٚت چھِے۔ واے پتھر پیمتِس کٔرِتو از یٲری، دستگاہ تس کوٚت چھِے۔ قربان لگہٕ تس ناوس، یَس ناو محمد چھُے۔ صلی اللہ تعالیٰ علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔ چلو، ماشاء اللہ، ماشاء اللہ، واریاہ چھِ وَنان دُعا کرنہٕ خٲطرٕ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب کٔرِن ییٚمہِ کِس فیضس تہٕ ییٚمہِ کِس رحمتس اُمیدوار۔ یہِ چھُ نوٗرٕ بُرتُکُے رٮ۪تھ تہٕ اللہ تعالیٰ بوٗزِن سارنٕے لۄکٹٮ۪ن بڑٮ۪ن گۄناہن کٔرِن مغفرت۔ ناظریٖن کرام، بس ٲخری نعت شریف پرِ زینب ریاض تہٕ زینب ریاض پرِ یہِ نعت شریف، یور کُن ژٕ دِکھ نا نظر میانہِ نبیو۔ تہٕ اَمہِ پتہٕ مگر ویٖڈیو کٔرۍزیو سٲری شِیر۔ بیٚیہِ کَرٕ بہٕ بیٚیہِ تہِ اناؤنسمنٹ کہِ یِم تہِ سٲنۍ ناظریٖن وٕچھان آسن اسلام آباد کٮ۪ن لُکن، ساؤتھ کشمیر کٮ۪ن لُکن ہٕنٛدِ خٲطرٕ چھِ یہِ خوشخبری کہِ تعلیٖم النساء کورس چھُ اَسہِ 16مِس تام چلہِ، تہٕ ایگزام چھُ اَتھ وضوٗ، نماز، روزٕ، زکوٰۃ، حج، یہِ چھُ ایگزام اسلام آبادس اندر، مین اسلام آبادس اندر آسہِ سینٹر، ایگزام سینٹر، چاہے لڑکہٕ آسنا کورِ آسنا، اتھ منٛز ہٮ۪کن دۄنوَے یہِ کٔرِتھ۔ اَسہِ دیُت ٲدۍ ویٖڈیو تہِ، تَتھ پٮ۪ٹھ چھُ، کٔرِو مہربٲنی کٔرِو، سُہ چھُنہٕ شِیر کوٚرمُت واریاہو کِہیٖنۍ، لایکٕز اینڈ راے تہِ چھُنہٕ تَتھ منٛز کٲنٛسے دِژمٕژ۔ لہذا بہٕ کَرٕ گُزٲرِش، بیٚیہِ چھُ ملا عاقب صٲب وَنان زینبَس دَپ منقبت تہِ پَرِ، اِنشاء اللہ تَمیُک تہِ پَرِ بند، زٕ ترٛےٚ پَرِ تَمیُک تہِ، تہٕ مگر گۄڈٕ پَرِ یہِ ہُے نعت شریٖف۔ اللہ تعالیٰ کٔرِنۍ تَمہِ کِس رحمتَس، تَمہِ کِس فیضَس تہٕ تَمہِ کِس رحمتَس تہٕ ہر کُنہِ کٔرِنۍ آز پروردگار سٲنِس نارَس گُلزار۔ تہٕ بہٕ کَرٕ گُزٲرِش، ٹایم تہِ چھُ واریاہ کَم، تہٕ اللہ تعالیٰ کٔرِنۍ سارنٕے نارَس گُلزار، مےٚ تہِ تہٕ تۄہہِ تہِ۔ کر سا جگر سٹارٹ۔ بہٕ حظ پَرٕ لولہٕ میٛانیُک اِنتِخابا۔ نا جگر۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ژےٚ دیُتمُت خۄدایَن تھزر ہا میٛانہِ نبیو۔ ژےٚ دیُتمُت خۄدایَن تھزر ہا میٛانہِ نبیو۔ سون کُن ژٕ دِکھ نا نظر ہا میٛانہِ نبیو۔ سون کُن ژٕ دِکھ نا نظر ہا میٛانہِ نبیو۔ دِل چھُم عذابس، کرٕ کیٛاہ بہٕ نارس؟ دِل چھُم عذابس، کرٕ کیٛاہ بہٕ نارس؟ ژھیوٚنمُت غۄلامس جگر میٛانہِ نبیو۔ ژھیوٚنمُت غۄلامس جگر میٛانہِ نبیو۔ سون کُن ژٕ دِکھ نا نظر میٛانہِ نبیو۔ کن تھوو مےٚ ناکھن آہن تہٕ نالن۔ کن تھوو مےٚ ناکھن آہن تہٕ نالن۔ ہے تو غۄلامہ خبر ہا میٛانہِ نبیو۔ ہے تو غۄلامن خبر ہا میٛانہِ نبیو۔ سون کُن ژٕ دِکھ نا نظر ہا میٛانہِ نبیو۔ وتان چھَس وٕچھانی چشمہٕ وۄنۍ مےٚ لوسم۔ وتان چھَس وٕچھانی چشمہٕ وۄنۍ مےٚ لوسم۔ کٔری تو یپٲری گُزر ہا میٛانہِ نبیو۔ کٔری تو یپٲری گُزر ہا میٛانہِ نبیو۔ سون کُن ژٕ دِکھ نا نظر ہا میٛانہِ نبیو۔ یوٚدٲیِکھ رسالس تھاوکھ عذابس۔ نبیو کٔرمٕژ مےٚ عشقن قبر ہا میانہِ نبیو۔ باقٕے والسلام۔ چلو، ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت، ہر کٲنٛسہِ کامیٲبی کٔرِن عطا۔ تہٕ ٹایم تہِ ووت، 10:30 ہیٚژن بجِنۍ، تہٕ أسۍ کرو گُزٲرِش، یِم تہِ سٲنۍ ناظریٖن وٕچھن وٲلۍ آسن، یِم کرن ویڈیو زیادٕ کھۄتہٕ زیادٕ شیئر۔ تہٕ أمِس آیے فرمٲیش کہِ منقبتٕکۍ زٕ ترٛےٚ بند۔ زینب، وۄنۍ پَر سا گوٚبُر میون یِم زٕ بند تہِ۔ مےٚ چھِ پَے ژٕ آسَکھ تھٔچمٕژ تہِ واریاہ، ہُپٲرۍ درسگاہ تہِ، ہُپٲرۍ سکوٗل تہِ، ہُپٲرۍ تعلیٖم تہِ، یہِ چھِ مےٚ پَے۔ مگر وۄنۍ اوس أمۍ ملا عاقب صٲب چھُ وَنان، دَپان، منقبتٕکۍ زٕ، تہٕ اَمہِ پَتہٕ کَرٕ بہٕ مُختصر دُعا۔ ژورَے بند پَر یا ترٛے بند جِگر میون۔ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ از ییٖتن برکرم لندارو، از ییٖتن برکرم لندارو، از وَنَے حالِ دِل ژےٚ چھُے معلوم۔ از وَنَے حالِ دِل ژےٚ چھُے معلوم۔ کَس تھٲم ہم تہٕ غم لندارو، کَس تھٲم ہم تہٕ غم لندارو۔ غم دِلٕکۍ کَس تھٲم لندارو، غم دِلٕکۍ کَس تھٲم لندارو۔ چھُکھ سخی کر سخاوت بھرپوٗر۔ چھُکھ سخی کر سخاوت بھرپوٗر۔ وَنے بہٕ بیماریو کوٚرُس مجبوٗر۔ وَنے بہٕ بیماریو کوٚرُس مجبوٗر۔ بڑٕ بران تھدِ تم لندارو۔ بڑٕ بران تھدِ تم لندارو۔ از شفا بخش تم لندارو۔ از شفا بخش تم لندارو۔ بر مُژر از خزانن پننٮ۪ن۔ بر مُژر از خزانن پننٮ۪ن۔ قادرے چھُس بہٕ پیٖر، چھُم مےٚ دستگیٖر۔ قادرے چھُس بہٕ پیٖر، چھُم مےٚ دستگیٖر۔ چھُس بہٕ دٲرِتھ ہلم لندارو۔ چھُس بہٕ دٲرِتھ ہلم لندارو۔ پاس تِہُنٛد کرم لندارو۔ پاس تِہُنٛد کرم لندارو۔ غوث اعظم وسیلہٕ بٔنِتھ تہٕ برکرم علمدارو۔ از ونے حالِ دل ژےٚ چھُے معلوم، کس تہٕ ہم تہٕ غم علمدارو۔ غم دِلٕکۍ قسم علمدارو۔ باقی والسلام۔ چلو ماشاء اللہ، اللہ تعالیٰ تھٲیِن سارنٕے سلامت تہٕ رۄب دِیِن زیادٕ زیادٕ عزت، ییٚمہِ کِس رحمتس تہٕ ییٚمہِ کِس فیضس کٔرِن اُمیدوار پروردگارِ عالمین خدایا۔ یِم تہِ ییٚتٮ۪ن مےٚ پٲکا بیمار آسہِ، از کٔرِنکھ شفایہِ کٲمل۔ پروردگارا، پننہِ ورٲے تھٲیزِ نہٕ کٲنٛسہِ محتاج۔ کریم خدایا، یُس تہِ کانٛہہ نیک مطالب چھُ وٕنکٮ۪ن لایوس دوران، کریما، تِہنٛدۍ حاجات کٔرزِ روا۔ کریما، یِم تہِ یتھ منٛز بٲے، بیٚنہِ، بُزرگ یِم آسان براہ راست سون لایو وٕچھان، اللہ تعالیٰ بوٗزِن از کٲنٛسہِ ہُنٛد غم پریشٲنی، تۄہہِ تہِ مےٚ تہِ کٲنٛسہِ ہُنٛد، ہر أکِس کٲنٛسہِ ہُنٛد غم تہٕ پریشٲنی۔ اے مولایہِ کایناتا، یِم تہِ کانٛہہ بیمار آسن، مولا، ییٚمہِ کِس رحمتس، ییٚمہِ کِس فیضس، مولا، یہِ چھُ رحمتُک رٮ۪تھ، یتھ منٛز چھُکھ ژٕ گۄڈے ونان، چھا کانٛہہ سوال کرن وول، بہٕ دِمس جواب، چھا کانٛہہ حاجت مندا، بہٕ کرس حاجت روٲیی، چھا کانٛہہ پتھر پیومُت، بہٕ تُلن تھوٚد۔ کریما، یُس یہِ قادری ٹیٖم چھُ، یُس تہِ یتھ خواب چھُ، خدایا، بغیر گۄناہ، یُس تہِ یتھ خواب، یُس تہِ یتھ تمنا چھُ، سُہ تمنا أنۍزِ پوٗرٕ۔ کریما، ییٚتِکۍ یِم شُرۍ، یِم تہِ یتھ نعت چھِ پران، تلاوت چھِ کران، پروردگارا، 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 یہِ تھٲیزِ پننہِ بارگاہہِ منٛز قبوٗل۔ کریما، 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 یہِ تھٲیزِ قبوٗل۔ مولایہِ کایناتا، یِمو تہِ از تام یتھ منٛز درہمی سخنی مدد کوٚر، کریما، تِہنٛدۍ حاجات تہِ روا، مےٚ گۄناہگار سٕنٛدۍ حاجات تہِ روا، یِم تہِ بٲے بیٚنہِ آمیٖن کرن، پروردگارا، تِہنٛدۍ حاجات روا۔ مولا، اسہِ منٛز یِم بیمار چھِ، اے کریما، تِہنٛدۍ حاجات روا۔ کریما، کریما، ہر کٲنٛسہِ کٔرزِ دستگیٖری، مولا، مےٚ گۄناہگارس سان، وٕچھن والٮ۪ن سان۔ پروردگارا، پروردگارا، ییٚمِس تہِ کانٛہہ نیک مطالب چھُ، اے کریما، تِہنٛدۍ حاجات کر روا۔ پروردگارِ عالمین خدایا، ہر کٲنٛسہِ کٔرزِ ہدایت عطا۔ پروردگارا، بغیر گۄناہ ییٚمِس یہِ حاجت چھُ، تٔمِس کر روا۔ پروردگارِ عالمین خدایا، ییٚمِس تہِ کانٛہہ نیک مطالب چھُ، پروردگارا، سُہ کَرُکھ روا۔ از ییٚمے رٮ۪تہٕ کہِ پاسہٕ، یِموٕے دۄہَن ہٕنٛدِ پاسہٕ، یہِ چھُ قرآنُک رٮ۪تھ، پروردگارا، سارنٕے ہٕنٛدِس نارَس گُلزار، مےٚ گۄناہگار سٕنٛدِس نارَس گُلزار۔ پروردگارِ عالمین خدایا، واریاہ، واریاہ، واریاہ ایگزام چھُ گژھان، اے کریما، اے کریما، یُس أسۍ اسلام آبادس منٛز ایگزام ہٮ۪مہوے 16ہمہِ، اے کریما، اَسہِ چھُنہٕ ژےٚ ورٲے کٕہٕنۍ تہِ سبب ساز۔ کریما، ژٕے چھُکھ تَتٮ۪ن یِم ژےٚ چُنمٕتۍ آسٮ۪تھ پننہِ بارگاہہِ تَتٮ۪ن توٚتَن واتنٲومٕتۍ۔ اے کریما، أسۍ چھِ گُزٲرِش، پروردگارا، یُس یہِ ایگزامس شوق چھُ، آرزوٗ چھُ اسلام آبادس منٛز، یُس اَسہِ تھوٚو 16 مارٕچ، کریما، اَتھ منٛز سوٗزٮ۪کھ بہتریٖن طلبہ، طالب علم سوٗزٮ۪کھ بہتریٖن، یِم تَتھ منٛز ایگزام کرن۔ مولا، واریاہ چھِ دُعا کرنہٕ خٲطرٕ وَنان۔ پروردگارا، یِم تہِ تھاوُکھ سلامت۔ کریما، بہٕ کرٕ بیٚیہِ تہِ ٲخرتس پٮ۪ٹھ گُزٲرِش، اسلام آبادٕکۍ یِم تہِ اسلام آباد سایڈس، یعنی ساوُتھ کشمیٖرس منٛز یِم تہِ چھِ یِوان، یِمن خٲطرٕ خوشخبری، اسلام آبادس منٛز چھُ اکھ ایگزام اکھ، تہٕ بہٕ کرٕ گُزٲرِش، چاہے لڑکہٕ ٲسِن، کورِ ٲسِن، اتھ منٛز چھِ دۄنوَے اَسہِ اینٹر تھٲمٕتۍ، وضوٗ، نماز، روزٕ، زکوٰۃ تہٕ حج، أتھۍ چھُ ایگزام، باقٕے چھُنہٕ کُنے۔ تہٕ بہٕ کرٕ گُزٲرِش، پروردگارا، پروردگارا، یُس اَسہِ مقصد چھُ تُلمُت، اَتھ مقصدس منٛز کٔرزِ کامیٲبی عطا، کیازکہِ یہِ چھُ رٮ۪تھ عظمت وولُے رٮ۪تھ، انشاءاللہ الرحمن۔ پروردگارا، تہٕ کریما، کریما، اَسہِ کٲلزِ غم پریشٲنی، اے مولا، مولایہِ کایناتا، یِم تہِ ییٚتٮ۪ن دُعا کرنہٕ خٲطرٕ چھِ وَنان، پروردگارا، یِہِنٛدۍ نیک مطالب تہِ روا۔ أمِس یہِ اَسہِ یہِ بٔچی چھِ اَسہِ ییٚتٮ۪ن برونٛٹھ کَنہِ، یہِ چھِ لۄکٕٹ بٔچی، معصوٗم بٔچی چھِ یہِ، کلاس سِکِستھَس چھِ یہِ پَران، مگر واریاہَن ہِنٛدۍ دِل چھِ یہِ، مطلب، أہٕنٛدِ کلام پَرنہٕ سۭتۍ چھُ دِل منور گژھان۔ أمِس پوشنٲوِن مٲلِس ماجہِ ہُنٛد سایہِ۔ ییٚمہِ ساتہٕ تہِ بہٕ أمِس، مطلب، فون چھُس کران یا میسیج چھُس کران، گوٚبُر گژھ سا جویِن، یہِ چھِ گژھان، مگر کَمہِ موٗجوٗب؟ فقط اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، حضور علیہ الصلوۃ والسلامن ہٕنٛدِ محبتہٕ۔ پروردگارا، یہِ بٔچی تہِ کٔرۍزٮ۪ن کامیٲبی عطا۔ یِم تہِ مقصد آسن یِہِنٛدٮ۪ن گرِکٮ۪ن، تِہِنٛدۍ حاجت روا، مےٚ گۄناہگار سٕنٛدۍ حاجت روا۔ اے کریما، یِہوٚے دُعا، خدایا، سانٮ۪ن گۄناہن کر مغفرت۔ پروردگارا، دب لگنہٕ نِش نجات، مولا، محتٲجی نِش نجات، فتنو فسادو نِش نجات۔ اے کریما، فتنو فسادو نِش نجات۔ بیٚیہِ ٲسۍ مےٚ واریاہ عزیٖز یَتھ نمبرس کران فون، میسیج کران، بہٕ چھُس نہٕ ہٮ۪کان نہ رِپلاے دِتھ، نہ چھُس بہٕ ہٮ۪کان فون کٔرِتھ، تِکیازِ مےٚ چھُنہٕ یَتھ رِچارجی۔ اَوٕ موٗجوٗب تھوڑا ٲس تنگی، تنگی ہِنٛدِ وجہ ترٛوو نہٕ مےٚ یَتھ رِچارٕج کینٛہہ۔ تہٕ اَوٕ موٗجوٗب کٔر مےٚ کٲم، اَوَے کٲنٛسہِ ما آسہِ یہِ ما چھُ، کانٛہہ ما چھُ پَتہٕ سَمجھان، ہے، شاید یہِ چھُ گُمنڈی یا أمِس چھِ أسۍ فون کَران، یہِ چھُنہٕ ریسپانڈٕے سہل بال دِوان۔ نہ، بہٕ چھُس اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز یہِ نیت تھٲیِتھ کہِ یَتھ چھُنہٕ واللہ باللہ چھُنہٕ یَتھ منٛز رِچارٕج کِہیٖنۍ۔ اَوٕ موٗجوٗب مےٚ دوٚپ کانٛہہ ما سَمجھِ پنٛنِس پانَس۔ تہٕ بِنتِ حیا چھِ وَنان، "پلیز میرے لیے دعا کرو۔" اللہ تعالیٰ تھٲیِن تِمَن سلامت، رۄب دِیِن زیادٕ زیادٕ عزت، رٲچھ رفاقت، بیٚیہِ کٔرِن یِمَن کورٮ۪ن آباد، یِمَن سوٗزِن مدیٖنٕچ مٲنٛز۔ خۄدایا، کورِ مالٮ۪ن سورُے سامان، سورُے سامان کَرُکھ عطا۔ پروردگارِ عالمیٖن خۄدایا، پوشوٕنۍ یٲری کر عیال بارَن تہِ، اے کریٖما، کاربار والٮ۪ن تہِ برکت۔ واریاہ نوجوان چھِ بے روزگار چھِ، وٕنکٮ۪ن چھِ صحیح بے روزگٲری ہٕنٛز تنگی کٔشیٖرِ منٛز، بالخصوٗص یُس مِڈل طبقُک نفر چھُ آسان، أمِس بِچارَس چھِ واریاہو طریٖقو سختی یِوان۔ رۄب چھُس رِزق سوزَن وول۔ پروردگارا، پروردگارا، یِمَن تہِ أچھ در آسَن لٔگمٕتۍ غمو پریشٲنیو سۭتۍ، اے کریٖما، ژےٚ ورٲے کٔمِس ہٮ۪کو أسۍ بٲیِتھ تہٕ ہٲیِتھ؟ عظمت والہِ خۄدایہِ، ژےٚ ورٲے کٔمِس گژھو أسۍ برونٛٹھ کُن؟ اگر کٲنٛسہِ وَنان چھُ، سُہ چھُ دَکہٕ لایان۔ اے عظمت والہِ رۄبہٕ، اگر کٲنٛسہِ وَنان چھُ، سُہ چھُ مذاق کران۔ اے عظمت والہِ رۄبہٕ، یۄس تہِ یَتھ منٛز انجام کٲم چھِ أسۍ دِوان، اے عظمت والہِ رۄبہٕ، سۄ دِ انجام۔ پروردگارا، پروردگارا، نۄم چشمہٕ چھِ، یِمو چھِ واریاہ گۄناہ کٔرمٕتۍ، واریاہ، واریاہ گۄناہ کٔرمٕتۍ۔ مگر مولا، آش کیٛاہ، یقیٖن چھُ یِہوٚے، ژٕ چھُکھ سٲنۍ گۄناہ معاف کرن وول۔ کریٖما، گُمنڈی نِش، پتھر پٮ۪نہٕ نِش، دب لگنہٕ نِش، خۄدایا، بیٚیہِ چھُ وٕنکٮ۪ن قرض دٲری چھِ اکثر۔ خۄدایا، قرض دارن کر قرضس ادا۔ خۄدایا، اے کریٖم رۄبا، ژےٚ چھُتھ پانہٕ فرمومُت، چھا کانٛہہ سوال کرن وول، بہٕ دِمس جواب۔ مولا، واریاہ چھِ ییٚتٮ۪ن دُعا کرنہٕ خٲطرٕ ونان، واریاہ بیٚنہِ آسن تِم۔ اے عظمت والہِ رۄبہٕ، یِہوٚے رٮ۪تھ اوٚن مےٚ وسیٖلہٕ۔ از کٲنٛسہِ غم پریشٲنی، مےٚ نابکارس سان، مےٚ نالایقس سان۔ کریٖما، بیٚیہِ کٔرۍزِ صراط المستقیٖمٕچ وتھ ہٲوزِ، تہٕ بیٚیہِ کٔرۍزِ یہِ ٹیٖم کٔرۍزِ آباد، قادری ٹیٖم کٔرۍزِ آباد۔ رۄبا، اتھ چھُے نہٕ ژےٚ ورٲے کٕہٕنۍ تہِ فضل۔ رۄبا، نہ چھُ دُنیٲیی، مطلب، اتھ منٛز کانٛہہ بیک اپس اسہِ ژےٚ بغٲر۔ کریٖما، ژےٚ ورٲے چھُنہٕ کٕہٕنۍ تہِ اسہِ سہارٕ۔ رۄبا، یہِ کمپٹِشن، مےٚ چھِ بالخصوٗص چھُ مےٚ شوق، یتھ گوٚژھ کٔشیٖرِ منٛز اکھ پلیٹ فارم بنُن نعتن خٲطرٕ، تِلاوت خٲطرٕ۔ اے کریٖم خۄدایہِ، یِہوٚے دُعا چھُسے بہٕ کران، ییٚلہِ ژٕ چون یژھُن آسہِ، پَیی چھَنہٕ کَپٲرۍ یِن تِم افراد، یِم اَتھ کٕن دِن، یِم اَتھ پَکناوَن برونٛٹھ کُن۔ اے کریٖما، تِہِنٛدۍ حاجات تہِ کٔرۍزِ روا۔ اے رۄبا، یِنہٕ وول یِتھ کٔنۍ خوشی چھِ آسان، عیٖذ دۄہ چھِ آسان خوشی سارنٕے کہِ عیٖد چھِ تِہِنٛدِ خٲطرٕ، یِمن گۄناہ گژھن معاف۔ مگر مولا، أسۍ چھِ چانہِ باپتھ یی منٛگان، یِم تہِ یتھ قادری ٹیٖمس منٛز چھِ، کریٖما، تِم سٲری کاربار وٲلۍ، مُلٲزِم پیش، تِم کٔرۍزٮ۪کھ سٲری آباد، مولایہِ کایناتا۔ اے کریٖما، اے کریٖما، اے کریٖما، اے کریٖم خۄدایا، بالخصوٗص کشمیٖرس منٛز، مولا، کشمیٖرس منٛز گوٚژھ اکھ نعت کمپٹِشنُک اکھ بنُن کُنہِ جایہِ پلیٹ فارم، کُنہِ جایہِ بوٚڑ بارٕ پلیٹ فارم، عظمت والہِ رۄبا، ییٚتٮ۪ن بچہِ بانگ، تلاوت کمپٹِشن لگہِ ہا، کویِز پروگرام لگہِ ہا، اے کریٖما، تتٮ۪ن مولایہِ کایناتا، کُس یِتھِ رٮ۪تس اندر یِتھ کٔنۍ عیٖذ چھِ أسۍ پیاران، یِتھے کٔنۍ چھُ ٹیٖم قادری پیاران، بالخصوٗص مےٚ نابکارس چھِ وۄنۍ، مطلب، أچھ لوسان کہِ واریاہ، واریاہ أچھ چھِ لوسان۔ کمہِ خٲطرٕ؟ کہِ نۄم سٲنۍ بچہِ تہِ گُنگُناوہن نعت پلیٹ فارمس منٛز، یِم تہِ پرہن تلاوت، یِم تہِ کرہن، دِہن تتٮ۪ن اذان کمپٹِشن۔ سٲنِس بچس چھنہٕ اذانٕے آسان پَے، اذان کِتھ کٔنۍ چھِ دِوان۔ ییٚلہِ کمپٹِشن لگہِ ہا، اور بیٚیہِ یِہوٚے دُعا گوٚژھ اللہ تعالیٰ، مطلب، قبوٗل کرُن۔ تہٕ بیٚیہِ چھِ اَسہِ بیٚنہِ اکھ، سۄ چھِ دَپان، بہٕ حظ چھَس بیمار، مطلب، تہٕ اللہ تعالیٰ کٔرِنکھ شِفایہِ کٲمِل عطا۔ عیال بارن کٔرِن دستگیٖری۔ رۄبا، واریاہ آسن رمضانس منٛز چھِ واریاہ نعمژٕ کھٮ۪وان سٲری، مگر مولا، کۭتیاہ آسن تِم غریٖب، یِمن أچھ در آسن لگان، ییٚلہِ بازرس منٛز گژھان آسن، پتہٕ آسن دَپان، خۄدایا، أسۍ کھٮ۪مو، أسۍ تہِ اَنہو یہِ نعمت، أسۍ تہِ اَنہو یہِ نعمت، مگر چندس منٛز چھکھ نہٕ رۄپے آسان کینٛہہ۔ میانہِ رۄبا، کر تہِ از غریٖبن تہِ یٲری۔ از یِم تہِ نرِ مٔزوٗر چھِ ییٚتٮ۪ن، اے کریٖما، تِہِنٛدۍ حاجات تہِ کر روا۔ اے رۄبا، ژٕ چھُکھ سمیع بصیٖر۔ اے رۄبا، ژٕ چھُکھ واحد القہار تہِ۔ رۄبا، ژٕ مہ وٕچھ سانٮ۪ن گۄناہن کُن کینٛہہ، چٲنۍ رحمت چھِ وسیع۔ پروردگارا، ژےٚ چھے پننہِ قدرتُک قسم، ژےٚ چھے پننہِ جلالُک قسم۔ مولا، یِم تہِ ییٚتٮ۪ن میٲنۍ پاسنَے بے کس، ژےٚ ورٲے چھُکھ نہٕ کٕہٕنۍ تہِ سہارٕ، میانہِ خۄدایا۔ رۄبا، یِم تہِ ییٚتٮ۪ن کانٛہہ تہِ عیال بار آسی، تنٛگ چھِ یِوان میانہِ خۄدایا، مگر ژےٚ چھُ دوٚپمُت مےٚ سۭتۍ، مےٚ مٔنٛگِو، بہٕ کرو حاجت روٲیی۔ مگر مولایہِ کایناتا، بہٕ چھُسے اکھ عٲجزا پتھر پیوٚمُت ناد لایان چانہِ بارگاہہِ منٛز۔ تہٕ مےٚ چھُنہٕ کانٛہہ ژےٚ ورٲے یُس میون سہارٕ بنہِ ہا، ییٚمِس بہٕ پنٕنۍ احوال باوٕ ہا۔ میانہِ خۄدایہِ، بالخصوٗص یِم بیمار آسن، واریاہ کورِ تِم، واریاہ بٲے تِم، یِم دپان، "أسۍ حظ چھِ بیمار، أسۍ درد چھِ لگان بیمٲری منٛز۔" خۄدایا، تِمن بیمارن کر شفا۔ یِم وٕنکٮ۪ن ہسپتالن اندر بیمار، تِمن شفا۔ اے عظمت والہِ رۄبہٕ، یِمن زُو رٔنٛگۍ بٔنِتھ چھُ آمُت، کٲنٛسہِ چھِنہٕ ہٮ۪کان ہٲیِتھ تہٕ بٲیِتھ۔ رۄبا، ژٕ چھُکھ شفا کرن وول، ژٕ چھُکھ شفایت سوزن وول۔ پروردگارا، ژٕے چھُکھ آزمٲیش تہِ ترٛاوان، مگر تِم آزمٲیش نہٕ کینٛہہ۔ مولا، ژٕے زانکھ سانہِ کھۄتہٕ بہتر، مگر تِم تہِ چھِ کینٛہہ آزمٲیش یِوان، یِم نہٕ کٲنٛسہِ ہٮ۪کان چھِ ہٲیِتھ تہٕ بٲیِتھ۔ أنٛدرٕ چھِ توٚتوٲلۍ گٔمٕتۍ، مگر چانہِ بارگاہہِ منٛز چھِ آش سان ناد لایان۔ تہٕ کریٖما، پتھر پٮ۪نہٕ نِش، رسوٲیی نِش دیٖزِ نجات، دب لگنہٕ نِش دیٖزِ نجات۔ انشاءاللہ بہٕ کرٕ گُزٲرِش پننٮ۪ن ناظریٖنن، اگرچہِ أسۍ کمٕے زٕ چھِ یتھ منٛز، نفر 10 چھِ، 20 چھِ، تہٕ بہٕ کرو گُزٲرِش، یہِ پانہٕ ٲسِو کھٮ۪وان ماہِ مُبارکس منٛز، تہِ ٲسۍزیو أکِس غریٖبس تہِ واتناوان۔ پننٮ۪ن ناظریٖنن کرٕ بہٕ گُزٲرِش، تہٕ یِنہٕ وول چھُ وقت، تہٕ بس باقٕے چھُنہٕ ییٚتہِ دُنیا منٛز نیُن کینٛہہ، یہِ چھُ منزل اکھ۔ البتہ تُہۍ کٔرِو دُعا، مےٚ چھُ شوق آرزوٗ، بہٕ کرٕ کمپِٹِشن اکھ، مطلب کمپِٹِشن کیٛاہ، وُنیُک تام کَرِ اَسہِ، مطلب، 150 بچہِ آے یِمو ایٚگزام دیُت۔ مطلب اگر أسۍ یژھو کہِ، یژھو کیٛاہ، مطلب، وٕچھو یُکُن بچہِ نِمہوکھ تُکنُے پکان، یہِ چھِ دَپان یہِ بچہِ چھُ آسان لٲو موٗر۔ اگر تُہۍ سپورٹ کٔرِو انشاءاللہ الرحمن، تہٕ بہٕ کرٕ گُزٲرِش، چلو مرحبا، اللہ تعالیٰ تھٲیِن سلامت، رۄب دِیِن عزت۔ اَسہِ چھِ بیٚنہِ اکھ میسیج کران، دَپان، اَسہِ نہ سا چھَنہٕ پُزِشن وُزِشن ضوٚرَتھ کینٛہہ، مگر ایٚگزام دِمہٕ ہا بہٕ۔ حتیٰ کہِ یہِ چھَنہٕ عام کوٗر کینٛہہ، یہِ چھِ عالمہ تہِ، عالمہ چھُ أمۍ کوٚرمُت۔ تہٕ اللہ تعالیٰ تھٲیِن یِمن تہِ سلامت۔ وَن سا، وَن سا گوٚبُر میون۔ کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ گوٚبُر میون، گژھ سا۔ اللہ تعالیٰ تھٲیِن سلامت۔ تہٕ بس یِہوٚے دُعا، یِہوٚے آرزوٗ چھُ مےٚ لاسٹَس پٮ۪ٹھ۔ ویٖڈیو کٔرۍزیو شِیر تہٕ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ آباد، مےٚ تہِ کٔرِن آباد، وٕچھن والٮ۪ن تہِ تھٲیِن آباد۔ ہر کٲنٛسہِ، ہر کٲنٛسہِ عزت، رٲچھ رفاقت۔ میانہِ خٲطرٕ تہِ ٲسۍزیو دُعا کران تہٕ ہر کٲنٛسہِ ٲسۍزیو دُعا کران، تِکیازِ انشاءاللہ یۄس عیٖد کٔرِتھ کانفرنس آسہِ کشمیر، مطلب اونتی پورہ أتھۍ نعتِ نبی صلی اللہ علیہ وسلمس ایوارڈ اینڈ سیرمنی کانفرنس، تَتھ چھُو تۄہہِ سپورٹ کَرُن۔ تٔتھی گژھِ پَتہٕ ڈِسایڈ کہِ أسۍ کَرو کوٗشِش، مطلب، أسۍ کَرو کوٗشِش، اِنشاءاللہ کوٗشِش کَرو أسۍ، مطلب، عیٖد کٔرِتھٕے کُنہِ جایہِ بوٚڑ بارٕ ہال رَٹنہٕ خٲطرٕ، تَتٮ۪ن سجاوو اَصٕل پٲٹھۍ، پوش ووش، صوفہ ووفہ اَنوس، مایِک سِسٹَم اَنوس، ییٚتٮ۪ن بَچہِ اَصٕل پٲٹھۍ نعت کَمپِٹِشَن گٮ۪وَن، تِلاوت یا اذان یا، مطلب، سٲنِس بَچَس چھَنہٕ پَیی جنگ، جنگِ بدر، جنگِ تبوٗک، کربلا، حج کَتھ رٮ۪تَس منٛز گژھان، قرآن شریٖف کَتھ رٮ۪تَس منٛز گوٚو نٲزِل، یا یِتھی کوسچن گژھن تَتھ منٛز، شبِ معراج، شبِ برات، شبِ قدر، شبِ میٖلاد النبی صلی اللہ علیہ وسلم، تہٕ کۭتیٛاہ پیغمبر، کُس پیغمبر کر آو، یہِ کۭتیٛاہ جنگ گٔے، کَمہِ ساتہٕ گٔے مُسلمانَن کامیٲبی، یِم چیٖز گٔژھۍ، کُس صحابی کر گٔے ولادت، کۭتِس کالَس اوس سُہ خلیٖفہٕ، تُہنٛزِ ماجہِ کیٛاہ اوس ناو، کِژھ قۄربٲنی چھِ تِمو دِنہٕ خٲطرٕ، یِژھٕے سیٖرت کِتاب اکھ بَنہِ اِنشاءاللہ، اِنشاءاللہ تَتھ کَمپِٹِشَنَس منٛز آسہِ یِہوٚے، باقٕے آسہِ نہٕ تَتھ منٛز کٕہٕنۍ۔ ییٚتہِ چھُ ولی کاملو دیٖن اوٚنمُت، بُلبُل شاہ کشمیر رحمتہ اللہ علیہ، سٲنِس بَچَس گٔژھ پَے آسٕنۍ۔ أسۍ چھِ بَچَس دَپان بٔرٕتھ ڈے گوٚو، چاکلیٹ چھُ مول اَنان، پۄپھ تہِ چھِ اَنان، یہِ پیٚچَنۍ تہِ چھِ اَنان، رِشتہٕ دار تہِ، ہے بٔرٕتھ ڈے چھُ، کیک چھُ، مگر سٲنِس بَچَس چھَنہٕ پَیی أسۍ کٔمۍ پَرنٲے کلمہٕ۔ ہمارے بچوں کو معلوم ہی نہیں ہے ییٚتہِ کٕمو چھُ دیٖن پھٲلومُت، سانٮ۪ن بَچَن چھَنہٕ اَمہِ قٕسمٕچ پَیی۔ لہذا قادری ٹیٖم چھُ اَوَے دَپان کہِ ییٚلہِ بَچَس انعام تہِ روزِ اِنشاء اللہ۔ بیٚیہِ چھُ مےٚ یہِ تہِ تمنا کہِ یِم بَچہِ تَتھ منٛز نیران گٔژھۍ، اَتھ مطلب ییٚلہِ یِم کویِز پروگرامٕز آسَن گژھان، نعت محفل، تٔمِس گژھِ اَسہِ بوٚڑ بارٕ انعام دیُن، سُہ گوٚژھ ڈایریکٹ عمرہَس گژھُن۔ مطلب یوٗت گوٚژھ اَتھ سپورٹ کشمیٖر کہِ طرفہٕ مِلُن۔ ٹیٖمٕے یوت، یہِ مطلب سٹیڈیوٕے یوت گوٚژھ کھڑا گژھُن، پَتہٕ یی بَچہِ پانَے۔ پَتہٕ یِن بَچہِ، مےٚ چھِ پَے کشمیٖرَس منٛز چھِ واریاہ تِم بَچہِ، زِندٕ دِل بَچہِ، یِم پَنُن یَکروے ترٛٲیِتھ چھِ ایٚگزام، باقٕے باقٕے چیٖز، یِمَن چیٖزَن سپورٹ کَران۔ وٕچھِو، ٲدۍ تہِ اوس اَکھ نیٚبرٕ پٮ۪ٹھ ویٖڈیو دِوان، ہے کیٛازِ یا دِیِن اَسہِ موتھ یا دِیِن کٔشیٖرِ ہِنٛدٮ۪ن کورٮ۪ن موتھ۔ نہ، تِم تہِ چھِ کورِ، بہٕ کَرٕ تۄہہِ اَکٕے کَرٕ بہٕ گُزٲرِش۔ وٕچھِو، یِم تہِ چھِ کورِ، یِمو یَوٕ پَنُن قۭمتی وقت کوٚڑ، پَتہٕ ایٚگزام دِتُکھ۔ یِم تہِ چھِ کورِ۔ ٲدۍ وٕچھ مےٚ ویٖڈیو، ٲدۍ۔ دوٚپُکھ، اَسہِ نہ حظ چھُنہٕ بَنان نٮ۪برٕے نیرُن ییٚتہِ کٔشیٖرِ منٛز۔ یِم تہِ چھِ کورِ، یِم تہِ چھِ مالٮ۪ن ماجٮ۪ن ہِنٛدۍ کورِ، یِمو ییٚتہِ مطلب ایٚگزام دیُت۔ وٕچھِو، یِم تہِ چھِ کورِ یِمن۔ یِم تہِ چھِ مطلب کورِ، میون مُدعا مقصد چھُ وَنُن، أڑۍ چھِ پَتہٕ دَپان، ہے، ییٚتہِ ہسا چھُ ماحول خراب۔ چھُ بے شک، اَتھ چھُنہٕ کانٛہہ، شراب چھُ عام، باقٕے باقٕے چیٖز چھِ، مگر یِم تہِ چھِ کورِ، یِمو یہِ ایٚگزام یَوٕ دیُت، یِمو، اللہ تعالیٰ کٔرِنَس شِفا، ہر کٲنٛسہِ کٔرِنۍ شِفا، ہر کٲنٛسہِ۔ دروٗد، ذِکر و اذکار ٲسۍزیو پَران، پَتہٕ ٲسۍزیو پھۄکھ پانَس دِوان، دَم کَران۔ کثرت سان گوٚژھ دروٗد پَرُن، نعت گوٚژھ پَرُن، تاجدارَس کُن گوٚژھ متوجہ گژھُن، روضے پاکَس پَتہٕ گوٚژھ سلام کَرٕنۍ، پَتہٕ گوٚژھ تاجدارِ کایناتَس نعت پَرٕنۍ، دروٗد پَرٕنۍ، پَتہٕ گژھِ آلو دیُن۔ اللہ تعالیٰ کَرِ سارنٕے شِفا۔ تہٕ دعایہِ صبح، اورادِ فاتحہ، وٕچھِو، بہٕ کَرٕ گُزٲرِش، سانٮ۪ن بَچَن چھَنہٕ پَیی دعایہِ صبح کیٛاہ گوٚو، اورادِ فاتحہ کیٛاہ گوٚو۔ اَوَے چھُس بہٕ دَپان، کٔشیٖرِ منٛز گوٚژھ کَمپِٹِشَن، مطلب، یہِ بَنُن۔ تَتٮ۪ن پیٚمہٕ ہاو نہٕ أسۍ کٲنٛسہِ محتاج کینٛہہ، تَتٮ۪ن بَناوو أسۍ شیڈوٗل۔ اورادِ فاتحہ کَمپِٹِشَن گژھِ ہا، دعایہِ صبح ییٚلہِ بَچہِ سون پَرِ ہا، لا الہ الا اللہ ملک الجبار، لا الہ الا اللہ واحد القہار، لا الہ الا اللہ۔ ییٚلہِ یہِ گژھِ، مطلب، یہِ بَچَس تَرِ یا اللہ یا رحمان یا مالک، ییٚلہِ خۄداے سٕنٛدۍ 99 ناو چھُ اورادِ فاتحہَس اندر، ییٚلہِ بَچَس، کورِ، لٔڑکَس اَتھ منٛز دِلَس منٛز گژھن یِم 99 ناو، بہٕ چھُسو واقعی دِوان، ییٚلہِ تُہٕنٛدِ الرحمان، ییٚلہِ تُہٕنٛدِس دِلَس منٛز آسہِ، سُہ لٔڑکہٕ کَرِ نہٕ زٕہٕنۍ تہِ غلط، سۄ کوٗر کَرِ نہٕ زٕہٕنۍ تہِ غلط۔ تہٕ اللہ تعالیٰ کٔرِنۍ سارنٕے کامیٲبی عطا۔ رٲچھ رفاقت کٔرِنۍ سارنٕے، تۄہہِ تہِ، مےٚ تہِ، وٕچھن والٮ۪ن تہِ، ہر کٲنٛسہِ۔ جُڑِتھ روٗزِو۔ بیٚیہِ کرو بہٕ گُزٲرِش، یِم یَتھ آف لاینَس منٛز ویٖڈیو چھِ کھسان، تِمن منٛز چھِ آسان میسیج، مگر تُہۍ چھِو نہٕ تَتھ سپورٹ کران کینٛہہ۔ سپورٹ کٔرِو، گرُپن منٛز تھٲیِو شِیر، وٹس اپس پٮ۪ٹھ تھٲیِو شِیر۔ میٲنۍ آواز نہٕ کینٛہہ، ییٚتٮ۪ن تۄہہِ باسِوٕ آفتاب صٲبٕنۍ چھِ گرِچ آواز، سۄ کٔرِو أتھی بنٛد۔ میانہِ موٗجوٗب نہٕ کینٛہہ۔ ییٚتٮ۪ن تُہۍ نعتِ نبی وٕچھِو، حدیث وٕچھِو، کینٛہہ رٕژ کَتھ، سُہ تھٲیِو سٹیٹس، گرُپن منٛز ترٲیِو، تاکہِ یہِ آواز گٔژھ برونٛٹھ کُن واتٕنۍ، لُکن تانۍ گٔژھ یہِ رٕژ آواز واتٕنۍ۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ آباد، مےٚ تہِ تھٲیِن آباد، وٕچھن والٮ۪ن تہِ تھٲیِن آباد۔ دِیِو اِجازت پننِس بٲیِس، دُعا کٔرۍزیو مےٚ نابکارس خٲطرٕ تہِ، مےٚ نالایقس خٲطرٕ تہِ۔ اِنشاء اللہ سحری تانۍ، سحری وِزِ وٕچھو، اگر اِنشاء اللہ یِتھ کٔنۍ آز گوٚو پاسِبل، تَمہِ ساتہٕ تہِ کرو نعت خوٲنی۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بحق اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ ربنا تقبل منا انک انت السمیع العلیم برحمتک یا ارحم الراحمین۔ کٔرِنو پروردگار تۄہہِ تہِ رحم، مےٚ پٮ۪ٹھ تہِ کٔرِن رحم۔ ویٖڈیو کٔرۍزیو شِیر۔ فی امان اللہ۔ السلام علیکم ورحمۃ اللہ۔